أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. وقال النبي صلى الله عليه وسلم: من قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آت نفسي تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. اللهم إني أسألك الهدى والتقى والعفاف والغنى. اللهم تقبل صيامنا، اللهم تقبل صيامنا، اللهم تقبل قيامنا، اللهم تقبل ركوعنا وسجودنا وتلاوة القرآن. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم إنك عفو تحب العفو فاعف عنا. اللهم إني أعوذ بك من علم لا ينفع ومن قلب لا يخشع ومن نفس لا تشبع ومن دعاء لا يسمع. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. منٛگہٕ منٛگہٕ کرو سٲری، بیٚیہِ آیہِ روزدٲری۔ منٛگہٕ منٛگہٕ کرو سٲری، بیٚیہِ آیہِ روزٕ دٲری۔ گٔے دوٗر اِنتظٲری، بیٚیہِ آیہِ روزٕ دٲری۔ گٔے دوٗر اِنتظٲری، بیٚیہِ آیہِ روزٕ دٲری۔ کوتاہ رحیٖم سُہ رحمان، بخشُن بیٚیہِ رمضان۔ کوتاہ رحیٖم سُہ رحمان، بخشُن بیٚیہِ رمضان۔ کٔرٕن اَسہِ مہربٲنی، بیٚیہِ آیہِ روزٕ دٲری۔ کٔرٕن اَسہِ مہربٲنی، بیٚیہِ آیہِ روزٕ دٲری۔ گۄنہن کرو توبہٕ، خطہن منٛگو معٲفی۔ گۄنہن کرو توبہٕ، خطہن منٛگو معٲفی۔ بخشی گۄناہ سُہ سٲری، بیٚیہِ آیہِ روزٕ دٲری۔ بخشی گۄناہ سُہ سٲری، بیٚیہِ آیہِ روزٕ دٲری۔ صدقس کرو اضافہ، بدلہٕ چھُ رُت بلالا۔ صدقس کرو اضافہ، بدلہٕ چھُ رُت بلالا۔ فرمان تسُنٛد چھُ جٲری، بیٚیہِ آیہِ روزٕ دٲری۔ فرمان تسُنٛد چھُ جٲری، بیٚیہِ آیہِ روزٕ دٲری۔ تمام قسمٕکۍ حمد و ثنا، تعریف، بزر تہٕ تھجر اللہ رب العالمینس حق، ییٚمۍ اللہ رب العالمینن أسۍ پٲدٕ کٔرۍ اور امہِ پتہٕ کٔرِن أسۍ اشرف المخلوقاتو اندر پٲدٕ اور تمہِ پتہٕ کوٚرُن اسہِ پٮ۪ٹھ احسان زِ أسۍ تھٲیِن تِمن اندر یِم اُمتی چھِ جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اور اسہِ گوٚو تمہِ انداز مہربان، اسہِ کٔرِن تِمو پانٛژو چیٖزو اندر اکھ سُہ چیٖز عطا، یُس سانہِ دیٖندٲری ہُنٛد، سانہِ اسلامُک اکھ رُکُن چھُ، ارکانو اندر، پِلرسو اندر اکھ پِلر چھُ، یتھ ناو چھُ پانٛژو پِلرو اندر، سُہ گوٚو صومُ رمضان، ماہِ رمضانُک رٮ۪تھ، یتھ جیٚمہِ رٮ۪تُک اسہِ انتظار اوس۔ اللہ تعالیٰ سٕنٛدِ فضلہٕ تہٕ کرمہٕ سۭتۍ لوٚب اسہِ پننہِ زندگی اندر دوٚیمِس دۄہس اندر چھِ وٕنکٮ۪ن أسۍ روزدٲری کران، پنُن تقویٰ ہاوان، پنٕنۍ پرہیزگٲری دِوان ہٲیِتھ درپیش پروردگار۔ رب کٔرِن سون ماہِ رمضان قبوٗل، رب کٔرِن سٲنۍ روزدٲری قبوٗل، رب کٔرِن سٲنۍ سحری قبوٗل، رب کٔرِن سٲنۍ افطٲری قبوٗل، رب کٔرِن سون قیام کرُن قبوٗل۔ آمین یا رب العالمین۔ بہرحال، أسۍ گٔے تتھ رٮ۪تس اندر دٲخل، یتھ رٮ۪تس وننہٕ آو شہر القرآن، یہِ گوٚو قرآنُک رٮ۪تھ۔ یتھ وننہٕ آو شہر التقویٰ، یہِ چھُ تقویٰ گُزٲری ہُنٛد رٮ۪تھ۔ یتھ وننہٕ آو شہر رمضان، یہِ چھُ ماہِ رمضان۔ یتھ وننہٕ آو، یِہوٚے رٮ۪تھ چھُ شہر الفرقان، فرق کرن وول رٮ۪تھ۔ اور یہِ چھُ سُہ رٮ۪تھ، یتھ رٮ۪تس متعلق حضرت ابو امامہن اکہِ دۄہ سوال کوٚر نبی رحمتن صلی اللہ علیہ وآلہ وسلم۔ سنن نسائی کتاب الصیام چھِ گواہ۔ ترٛےٚ رٮ۪وایتہٕ چھِ، ترٛیٚیو اندازو یہِ آو۔ اکہِ رٮ۪وایتہٕ کہِ حوالہٕ کوٚر أمۍ عرض، دوٚپُن، مےٚ وَن تہٕ سُہ عمل یۄس بہٕ کرٕ ہا یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚیِم الفاظ، مےٚ ؤنۍ تو سُہ عمل، ییٚمہِ عملہِ سۭتۍ بہٕ دٲخل گژھٕ ہا جنتس یا رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ سُہ عمل، ییٚمہِ عملہِ سۭتۍ مےٚ نفع واتہِ ہا یا رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ فرمویس، ژٕ چھُکھا سُہ عمل ژھانڈان؟ علیک بالصیام فإنہ لا عدل لہ۔ فرمویس، ژٕ تھاو روزٕ۔ علیک الصیام، علیک بالصیام، ژٕ تھاو روزٕ۔ کیازِ کہِ روزن ہِش عمل چھے نہٕ، روزن برابر چھے نہٕ بدل کانٛہہ عمل۔ یہِ چھِ واریاہ بڑِ درجٕچ، یہِ چھِ واریاہ بڑِ درجٕچ عمل۔ اور یہِ چھِ سُہ عمل، یتھ عملہِ متعلق سنن ترمذی چھِ گواہ۔ حدیث قدسی کہِ حوالہٕ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمو، کل عمل ابن آدم یضاعف الحسنة بعشر امثالها إلى 700 ضعف۔ فرمووُکھ، انسان سٕنٛز عمل چھِ کٔہیا درجہِ یِوان بڑاونہٕ۔ أکِس نیکی چھُ 10 نیکین برابر تہِ لیکھان پروردگار، حتیٰ کہِ 700 گۄناہن تام تہِ چھُ یہِ یِوان، مطلب، تیٖژاہ تہِ چھُ یہِ یِوان، تیٖژاہ درجات تہِ چھِ بُلند اتھ کرنہٕ۔ مگر قال اللہ عز وجل، سنن ترمذی کہِ حوالہٕ بیان کوٚر رسول رحمتو صلی اللہ علیہ وسلم، فرمووُکھ، رب چھُ کران بیان، کیٛاہ؟ إلا الصوم لي، إلا الصوم فإنه لي۔ رب چھُ کران پننٮ۪ن بندن بیان میانہِ ذٔریعہٕ۔ رب چھُ ٹھہراوان پننٮ۪ن مخاطب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان رب، إلا الصوم فإنه لي، سوائے روزٕ یوت، یِم میانہِ خٲطرٕ چھِ، یِم میانہِ خٲطرٕ بندٕ تھاوان یا رسول اللہ صلی اللہ علیہ وسلم۔ رمضان چھُ روزے یوت، روزے یوت چھُ سُہ عمل یُس خٲلص میانہِ خٲطرٕ کرنہٕ چھُ یِوان۔ وأنا أجزي به۔ بیان فرمو رسول اللہ صلی اللہ علیہ وآلہ وسلم، وأنا أجزي به يدع شهوته وطعامه وشرابه۔ فرمووُکھ، رب چھُ فرماوان، حدیث قدسی کہِ حوالہٕ۔ حدیث قدسی گوٚو سُہ یُس پانے آسہِ بیان کوٚرمُت ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ فرمووُکھ، رۄب چھُ فرماوان، یہِ نیکی، یِم روزٕ میانہِ خٲطرٕ، یِہُنٛد بدلہٕ دی پانے ذاتِ ذوالجلال حضرت۔ کُس دی؟ ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ کیازِ أمۍ بندن چھِ میانہِ خٲطرٕ یدع شہوتہ وطعامہ۔ أمۍ چھِ میانہِ خٲطرٕ یہِ سورُے کھیوٚن چیوٚن من اجلی، میانہِ خٲطرٕ ترک کوٚرمُت، میانہِ خٲطرٕ ترٛوومُت۔ أمِس دی اَمیُک بدلہٕ پانے ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ اور تٔتھۍ ماہِ رمضانس اندر چھِ أسۍ وٕنکٮ۪ن پنُن پان لبان۔ اوے گژھِ مسلمانس امہِ ماہِ رمضانٕکۍ احکام پتہ آسٕنۍ۔ ماہِ رمضانٕچ فضیلت ووت تۄہہِ واریاہ کال بوزان۔ زٕ جمعہ گٔے کنٹینیو پٔتِم اَسہِ پران استقبال رمضانس پٮ۪ٹھ، اور یتھ اندر تہِ چھِ کینٛہہ تذبذبٕکۍ شکار روزان۔ اوے کوٚر مےٚ منتخب آز تُہنٛدِ خٲطرٕ کینٛژن مسٲیلن پٮ۪ٹھ ترٛاوو روشنی۔ رۄب کٔرِن اَسہِ وننس سۭتۍ سۭتۍ، بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق عطا۔ ییٚلہِ اکھ انسان ماہِ رمضان چھُ پننہِ زندگی اندر وٕچھان، امہِ پتہٕ چھُ گۄڈنیُک سٹیپ أمۍ سٕنٛدِ خٲطرٕ یہِ روزدٲری، ییٚمہِ سۭتۍ یہِ تھاوان چھُ، سُہ گوٚو، یہِ چھُ سحری تناول۔ یہِ کیٛاہ چھُ کران؟ یہِ چھُ سحری کھٮ۪وان۔ یتھ متعلق بیان کوٚر رسول اکرمن صلی اللہ علیہ وعلی آلہ وصحبہ وسلم، فرمووُکھ، "تسحروا فإن فی السحور برکۃ۔" بیان کوٚر حضرت انس رضی اللہ تعالیٰ عنہ ون، فرمووُکھ، صحیح بخاری کہِ حوالہٕ، تُہۍ ٲسِو سحری کھٮ۪وان، سحری گژھِ کھیٚنۍ، فإن فی السحور برکۃ۔ فرمووُکھ، سحری یُس کھیٚیہِ، سحری اندر چھُ برکت۔ یہِ بٔنۍزیو کھٮ۪نہٕ وٲلۍ، سحری ٲسۍزیو تناول، حتیٰ کہ یہِ چھُنہٕ شرط روزدر روزنہٕ خٲطرٕ کینٛہہ، یہِ گژھِ یاد تھاوُن۔ یہِ چھُنہٕ روزدر روزنہٕ خٲطرٕ شرط کینٛہہ، مگر أسۍ گژھو نہٕ عمداً قصداً روزدٲری اندر سحری ترٛاوٕنۍ۔ سحری گژھو نہٕ ترٛاوٕنۍ۔ سُہ کیٛازِ آسہِ نہٕ اَکوے ترٛیشہِ دام، سُہ کیٛازِ آسہِ نہٕ اِنسان زٕے بَتہٕ پھٔلۍ اَکوے چایہِ کپ چٮ۪تھ ہٮ۪کان، مگر عمداً قصداً گژھِ نہٕ یہِ ترٛاوُن، یہِ حظ یہِ سحری کھیٚنۍ۔ فرمووُکھ، سحری اندر چھِ برکت۔ سحری گژھِ کھیٚنۍ، سحری گژھِ تناول کرٕنۍ۔ اور یہِ سحری بٔنۍزِ کھٮ۪نہٕ وول۔ اتھ اندر تہِ آداب ملحوظ نظر تھاوٕنۍ۔ ییٚلہِ صُبحٲے آسٮ۪کھ پننہِ امہِ نرم تہٕ گرم بستر اندر نیران، وضو آسٮ۪کھ بناوان، اور امہِ پتن اگر توفیق میلیو، انسان ہیٚکہِ یتھ اندر یہِ حظ یہِ زیادے پہم عبادات کٔرِتھ، وضوٕچ رکٲژ زٕ پٔرِتھ، یہِ حظ یہِ امہِ خٲطرٕ یا وضو ہیٚکہِ بنٲیِتھ۔ اگر ژھوٚرُے وضوٕے یوت تہِ انسان بنایہِ، تتھ تہِ چھُ نامہ اعمالس اندر درج کران ذاتِ پاکہِ حضرت جل شانہ جل ذکرہ۔ اور امہِ پتن کٔرزِ ژٕ سحری تناول، سحری کٔرزِ تناول۔ یہِ روزدر روزنہٕ خٲطرٕ اگرچہِ نہٕ شرط چھُ کینٛہہ، اور اتھ اندر یہِ خاص چھُ، سۄ چھِ نیت کرٕنۍ۔ اتھ اندر یہِ خاص چھُ، سۄ چھِ نیت کرٕنۍ۔ نیت چھِ اہم تہٕ ضروٗری روزدٲری اندر، حتیٰ کہ روزدٲری اندرٕے یوت نہٕ کینٛہہ، بلکہ ونو أسۍ پرٛٮ۪تھ کُنہِ عملہِ برونٛہہ گژھِ انسانس نیت درست۔ امام بخاریَن اوٚن گۄڈنیُکُے باب، گۄڈنیُکُے حدیث مبارک کتھ پٮ۪ٹھ؟ انما الاعمال بالنیات۔ اعمالن ہُنٛد دارمدار کتھ پٮ۪ٹھ چھُ؟ نیتس پٮ۪ٹھ۔ ییٚلہِ ژٕ صُبحٲے نیت درست کرکھ، دپکھ، گراے کرکھ دلس اندر پٲدٕ زِ مےٚ چھُ روزُن دۄہس وۄنۍ روزدار۔ ہرگاہ نہٕ نیت کٔرٕتھ، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلمن، فرمووُکھ، میانیو صحابو، اے میانیو یارو، اے میانیو جگرو، من لم یجمع الصیام قبل الفجر، اے میانیو صحابو، اے میانیو یارو، ییٚمۍ نہٕ صُبحٲے فجر نمازِ برونٛٹھ روزن ہٕنٛز نیت کٔر، فلا صیام لہ، سُہ چھُنہٕ روزدار۔ سُہ کیٛاہ چھُنہٕ؟ سُہ چھُنہٕ روزدار۔ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یہِ نیت کٔرزِ ضروٗر، یہِ نیت چھِ ضروٗر، کیازِ اتھ متعلق چھُ بیان آمُت کرنہٕ، ہرگاہ نہٕ ژےٚ صُبحٲے نیت کٔرٕتھ قبل الفجر، فجر برونٛہہ برونٛہہ، ییٚمۍ اِنسانن نہٕ روزن ہٕنٛز نیت کٔر، سُہ چھُنہٕ روزدار، فلا صیام لہ۔ فرمووُکھ، یہِ چھُنہٕ روزدار۔ سنن ترمذی، سنن ابن ماجہ، سنن نسائی، صحیح ترغیب و ترہیبس اندر تہِ چھُ امام، یہِ حظ یہِ علامہ البانیَن اوٚنمُت رحمہ اللہ۔ سُہ چھُنہٕ روزدارٕے۔ اَوَے گژھن اِنسانَس ہر کانٛہہ کٲم کرنہٕ برونٛہہ گۄڈٕنٮ۪تھ نیت رٕژ۔ أکِس جایہِ ووٚنُکھ، انما الاعمال بالنیات، بیٚیِس جایہِ آو بیان کرنہٕ، انما الاعمال بالخواتیم۔ فرمووُکھ، اعمالن ہُنٛد خٲتمہٕ تہِ چھُ کتھ پٮ۪ٹھ؟ نیتس پٮ۪ٹھ۔ ہرگاہ ژےٚ کالہٕ اللہ تعالیٰ ہن توفیق کوٚرُے عطا، ییٚلہِ کالچن تراویح پرکھ، ییٚلہِ کالچن قیام اللیل کرکھ، ہرگاہ نہٕ ژٕ کُنہِ رٲژ اندر ہُشار گوٚوُکھ، میلیو نہٕ توفیق، مگر کالہٕ تہِ ہیٚککھ ژٕ نیت کٔرِتھ۔ اگر ژےٚ کالے ٲسِتھ یہِ نیت کٔرمٕژ، ژٕ ہیٚککھ اتھ نیتس پٮ۪ٹھ تہِ روزدار روٗزِتھ ماہِ رمضان چٮ۪ن روزن خٲطرٕ، یعنی فرض روزن خٲطرٕ۔ نفلی روزن تہٕ فرضی روزن چھِ فرق۔ نفلی روزن اگر نہٕ قبلہٕ فجرٕ برونٛہہ، زوال برونٛہہ، زوال پتہٕ تہِ اگر تِمن کُنہِ ساتہٕ یہِ حظ یہِ نیت کرو، تتھ چھُنہٕ پرواے۔ کُنہِ ساتہٕ چھُنہٕ ایویلیبل آسان، کُنہِ ساتہٕ چھُ اِنسانَس موٗڈ یِوان صُبحٲے نِندرِ ؤتھِتھ، دَپان، "وٕنہِ کھیوٚو نہٕ مےٚ کِہیٖنۍ، بہٕ روزٕ روزدار۔" اگر نفلی روزٕ آسہِ، کانٛہہ پرواے چھُنہٕ، نیت ہٮ۪کو۔ مگر فرضی روزن چلہِ نہٕ فجرٕ برونٛہہ، اتھ گژھِ فجرٕ برونٛٹھٕے نیت کرنہٕ۔ اور ییٚلہِ ژٕ یہِ عمل کرکھ، یہِ عمل کرکھ، زٕ چیٖز تھایکھ ملحوظ نظر اتھ اندر۔ اکھ تھایکھ اخلاص، اکھ تھایکھ اخلاص، یعنی یہِ عمل کرکھ ژٕ خٲلص کَنہِ خٲطرٕ؟ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ اتھ اندر گژھِ نہٕ دِکھاو آسُن کینٛہہ، اتھ اندر گژھِ نہٕ کٲنٛسہِ ہاوُن آسُن کینٛہہ، اتھ اندر گژھِ نہٕ یہِ حظ یہِ تراے آسٕنۍ کینٛہہ کہِ وۄنۍ گژھِ مےٚ پھلٲنۍ وَنُن یہِ چھُ روزدر، وۄنۍ گژھِ مےٚ پھِستٲنۍ وَنُن یہِ چھُ روزدر، گرِکٮ۪ن ہاونہٕ خٲطرٕ، مٲلِس ماجہِ ہاونہٕ خٲطرٕ۔ گۄڈٕنیُک چیٖز تھٲیزِ اتھ اندر اخلاص۔ کتھ اندر؟ روزدٲری اندر۔ اگر نہٕ کُنہِ عملہِ اندر اخلاص روزِ، سُہ عملٕے چھُنہٕ قابلِ قبول۔ دوٚیِم تھٲیزِ اتباع۔ اتباع کٔمۍ سٕنٛز کرکھ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ میانہِ مسلمانا، کیازِ میانہِ عزیزا، ییٚلہِ یِم زٕ چیٖز تھایکھ، اخلاص تھایکھ، رۄبہٕ سٕنٛدِ خٲطرٕ کرکھ خٲلص عمل، ییٚلہِ اتھ اندر بنایہِ ہن پنُن آیڈیل محمد رسول اللہ صلی اللہ علیہ وسلم، یِہوٚے عمل قابلِ قبول، یِہوٚے عمل قابلِ احترام در دربارِ حضرت اللہ۔ ہرگاہ ژےٚ اخلاصس اندر کمی آے، ہرگاہ ژےٚ اخلاصس اندر کمزوری آے، یِنہٕ روزدر ٲسِتھ تہِ شرکس اندر گژھکھ مبتلا۔ اوے چھِ علماء ونان، دپان چھِ، اگر نہٕ اخلاص تہٕ نیت، اگر نہٕ اخلاص تہٕ اتباع صحیح ٲسٕے، چٲنۍ عمل ہیٚکہِ دۄنوٕنی سایڈو ضایع گٔژھِتھ۔ ہرگاہ نہٕ ژےٚ نیت اخلاص صحیح اوسُے، یعنی شرکس اندر گژھکھ مبتلا۔ ہرگاہ نہٕ اتباع ٲس عملہِ اندر، ہرگاہ نہٕ سحری اندر تہِ اتباع ٲس، ہرگاہ نہٕ سحری کھٮ۪نس اندر اتباع ٲس، افطٲری اندر اتباع ٲس، یِنہٕ یِہوٚے روزٕ، یِنہٕ یِہوٚے فاقہٕ بنہِ مردود عمل رۄب سٕنٛدِ دربار۔ کیازِ آز تہِ چھِ مُسلمان لڑٲے تہٕ جھگڑٕ کران۔ پٔتمِس جمعہس اندر تہِ کوٚر مےٚ عرض، کیٛاہ یہِ چھُ اللہ تعالیٰ ہن سوٗزمٕژ یہِ کِتاب ییٚتھۍ ماہِ رمضانس اندر سانہِ خٲطرٕ کیٛاہ؟ ہدایت چھا؟ وبینات من الہدی والفرقان۔ یہِ چھِ فرق کرن واجِنۍ کِتاب۔ مگر ییٚلہِ آز نظر ترٛاوو، از تہِ لڑٲے تہٕ جھگڑٕ نظرِ گژھان۔ فرق کیٛاہ گوٚو؟ فرقان کیٛاہ گوٚو؟ فرق کرٕنۍ گٔے ماہِ رمضانس اندر تِتھے کٲٹھۍ پنُن پان پیش در کٔرِتھ رۄب سٕنٛدِ دربار، یِتھ کٲٹھۍ بیان فرموو محمد رسول اللہ۔ مگر ییٚلہِ از کٔشیٖرِ نظر ترٛاوان، از تہِ چھِ وقتِ سحرس تہٕ افطارس پٮ۪ٹھ لڑٲے۔ چھا کِنہٕ نہ؟ چھا کِنہٕ نہ؟ گوٚو، اگر نہٕ اسہِ عملی ثبوت اوس، اگر نہٕ اسہِ پوٚرمُت اوس، یہِ نہٕ اسہِ عمل کران کران عمل ضایع گژھِ۔ رۄب دِیِن تمہِ نِش نجات، رۄب دِیِن عمل کرنُک توفیق۔ اور سٲنۍ عمل کٔرِتھ کھٔسِن سٲنۍ عمل بوٚٹھ۔ اللہ تعالیٰ دِیِن اسہِ تمیُک رُت توفیق، رۄب دِیِن اسہِ تمیُک رُت جزایہِ خیر۔ آمین یا رب العالمین۔ کیٛاہ فرمووُکھ؟ اخلاص تہٕ اتباع۔ اور تمہِ پتہٕ تھٲیزِ سحری کھٮ۪نس اندر تہِ ژٕ ادب تہٕ احترامن ہُنٛد خیال۔ وقتِ سحرس پٮ۪ٹھ أڑۍ کھٮ۪وان۔ اور أسۍ چھِنہٕ کرٹسزم ییٚتہِ کٲنٛسہِ کران، ییٚمہِ سٹیج تھرو چھَنہٕ کٲنٛسہِ مخالفت کرنہٕ یِوان۔ البتہ یہِ بیان کرنہٕ، یہِ بیان فرموو محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عائشہ فرماوان رضی اللہ تعالی عنہا، دپان، أن بلالا رضی اللہ تعالی عنہ، أن بلالا كان يؤذن بالليل۔ فرماوان حضرت بلال رضی اللہ تعالی عنہ اوس رات کیُتھُے اذان دِوان۔ تِم تھاین یاد، یِم رات کیُتھ ڈول بجاوان، تِم تھاین یاد، یِم رات کیُتھ مایکہِ پٮ۪ٹھ کرٛٮ۪کہٕ دِوان وقتِ سحر۔ کُنہِ جایہِ نہٕ ثٲبت از حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أڑۍ دِوان کرٛٮ۪کہٕ افطار اور أڑۍ دِوان کرٛٮ۪کہٕ، أڑۍ بجاوان ڈول پورِ پتہٕ پورِ۔ کانٛہہ دلیل نہٕ یِمن چیٖزن از حضرت محمد رسول اللہ۔ دلیل چھےٚ، سۄ کتھ چھِ؟ حضرت عائشہ فرماوان رضی اللہ تعالی عنہا۔ صحیح بخاریس اندر تہِ حدیث، صحیح مسلمس اندر تہِ حدیث۔ گوٚو، یہِ چھُ متفق علیہ روایت، یہِ چھُ متفق علیہ روایت۔ حضرت عائشہ فرماوان، دپان، بلال اوس رات کیُتھ اذان دِوان، فقال رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتن ٲسۍ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان ٲسۍ، كلوا واشربوا، کھیٚیِو چیٚیِو توٚتتھ تام، حتى يؤذن ابن أم مكتوم۔ کھیٚیِو چیٚیِو توٚتتھ تام، یوٚتتھ تام اذان دِیہِ، یوٚتتھ تام وۄنۍ اذان دِیہِ حضرت ابن ام مکتوم رضی اللہ تعالیٰ عنہ۔ گوٚو، ییٚلہِ أسۍ دلیٖل ژھانڈو، صبحٲے سحر کھٮ۪نس تہِ دلیٖل، ہُشار گژھنس تہِ دلیٖل، بانگ گۄڈٕنیتھ مسجدِ اندر۔ متفق علیہ۔ گۄڈٕنیتھ دِمو اذان، کیٛاہ دِمو؟ اذان دِمو۔ پننٮ۪ن مسجدن اندر گۄڈٕنِچ بانگ اوس ماہِ رمضانس اندر پران حضرت بلال رضی اللہ تعالیٰ۔ اور دوٚیِم اذان کُس اوس پران؟ ابن ام مکتوم رضی اللہ تعالیٰ عنہ۔ حضرت عائشہ فرماوان رضی اللہ تعالیٰ عنہا، سۭتۍ ٲسۍ فرماوان، فإنه لا يؤذن حتى يطلع الفجر۔ کیازِ توٚتتھ تام چھُو نہٕ حضرت ابن ام مکتوم اذان دِوان، یوٚتتھ تام نہٕ يطلع الفجر، یوٚتتھ تام نہٕ فجر ٹایم چھُ واتان۔ یوٚتتھ تام نہٕ کیٛاہ واتہِ؟ توٚتتھ تام چھُنہٕ دِوان اذان ابن ام مکتوم رضی اللہ تعالیٰ۔ وۄنۍ پکوا قرآنس پتہٕ پتہٕ، حدیثس پتہٕ پتہٕ کِنہٕ ڈولس پتہٕ پتہٕ؟ مگر اسہِ چھُ پنُن پان آباء و اجدادن کوٚرمُت حوالہٕ۔ اسہِ چھُ پنُن پان کوٚرمُت پننٮ۪ن پٔتمٮ۪ن حوالہٕ۔ أسۍ بنے نہٕ نَیہِ سرٕ پرن وٲلۍ، أسۍ بنے نہٕ وٕچھن وٲلۍ، أسۍ بنے نہٕ یہِ حظ یہِ مطالعہ کرن وٲلۍ۔ اوے چھُ اَسہِ وٕنکٮ۪ن تہِ انہِ گٔٹ، وٕنہِ چھِ تذبذبُک شکار۔ بانگ دِموا کرٛٮ۪کھ کِنہٕ وقتِ سحر دِمو کرٛٮ۪کھ؟ افطار کروا کِنہٕ اذان سۭتۍ کرو سٹارٹ؟ اتھ چیٖزس چھنہٕ دلیٖل از حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ فرمووُکھ، تُہۍ ٲسۍزیو توٚتتھ تام کھٮ۪وان۔ کوٚتتھ تام؟ یوٚتتھ تام اذان آسہِ دوٚیِم مؤذن دِوان۔ سوال آسہِ کھڑا گوٚمُت، بیان فرمووُکھ رسول اکرمن صلی اللہ علیہ وسلم، فرمووُکھ کوٚتتھ تام؟ حتیٰ یؤذن ابن ام مکتوم، توٚتتھ تام، یوٚتتھ تام کُس دی اذان؟ ابن ام مکتوم رضی اللہ تعالیٰ عنہ۔ اتھ پٮ۪ٹھ چھِ اکثر از سوالات اسہِ نِش تہِ یِوان، تُہۍ تہِ ٲسِو پانہٕ ؤنۍ کران۔ ہتہٕ حظ، سحری چھِ کھٮ۪وان۔ اکھ گوٚو سُلہِ سحری کھیٚنۍ، بیٛاکھ گوٚو ژیٖرۍ سحری کھیٚنۍ۔ زٕ چیٖز تھٲیِو تُہۍ یاد۔ طبرانیَس اندر چھِ روایت، صحیح روایت۔ نبوت چو اخلاقو اندر چھِ ترٛےٚ کتھٕ۔ یِمو اندر زٕ چھِ، گۄڈٕنیُک گوٚو افطارس اندر جلدی، دوٚیِم گوٚو یہِ حظ یہِ سحری اندر کرُن ژیر۔ زٕہٕنۍ گژھِ نہٕ انسان گۄڈٕنِکسٕے یہِ حظ یہِ مرحلس اندر سحری تناول۔ اکثر چھِ تِم آسان یِم سحری کران تناول، دپان بہٕ حظ چھُسے 3 بجہِ کھٮ۪وان، أڑۍ دپان بہٕ حظ چھُسے 2 بجہِ کھٮ۪وان، أڑۍ دپان بہٕ حظ چھُس رٲژ ہٕنٛزِ 1 بجے کھٮ۪وان۔ نہ، سحری اندر گژھو أسۍ تاخیر کرٕنۍ۔ سحری اندر کیٛاہ کرو؟ تاخیر۔ افطاری اندر کرو جلدی۔ اور سحری تمیُک مطلب گوٚو نہٕ وۄنۍ وۄتھو أسۍ نٮ۪ماز پٔرِتھ تہٕ پتہٕ کھٮ۪مو بتہٕ۔ یہِ نہٕ پگاہ یہِ کانٛہہ فتویٰ دپہِ فلٲنۍ جایہِ ووٚنُکھ سحری کٔرِو تاخیر، تمیُک مطلب گوٚو نہٕ گاش یوٚتتھ تام یِیہِ، یوٚتتھ تام طلوع فجر آسہِ گوٚمُت تہٕ أسۍ لاگو ادٕ کھیوٚن۔ اتھ چیٖزس چھنہٕ دلیٖل۔ البتہ ژیر گوٚو، ٲخری منٹن اندر گژھو أسۍ پنٕنۍ سحری کھیٚنۍ۔ أسۍ گژھو ٲخری منٹن اندر پنٕنۍ سحری کھیٚنۍ۔ أسۍ گژھو نہٕ بانگہِ برونٛٹھٕے پنٕنۍ سحری بنٛد کرٕنۍ کینٛہہ۔ وۄنۍ چھُ کینٛژن ہُنٛد سوال، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، حتیٰ یؤذن ابن ام مکتوم۔ کھیٚیِو توٚتتھ تام، چیٚیِو توٚتتھ تام، یوٚتتھ تام اذان دِیہِ ابن ام مکتوم رضی اللہ تعالیٰ۔ مولوی صٲب، پیالہٕ اتھس کٮ۪تھ، بتہٕ بانہٕ برونٛہہ کنہِ، بنٛد کروا؟ ہپٲرۍ چھُ حدیث مبارک، توٚتام کھیٚیِو یوٚتتھ تام دوٚیِم مؤذن آسہِ اذان دِوان۔ تمہِ خٲطرٕ چھُ سنن ابو داؤد، حضرت ابو ہریرہ راوی رضی اللہ تعالیٰ عنہ دپان، قال رسول اللہ صلی اللہ علیہ وسلم، اذا سمع احدکم النداء۔ فرماوان حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، دپان بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، اے میانیو صحابو، ییٚلہِ تۄہہِ اندر کانٛہہ انسان ندا آسہِ بوزان، آواز آسہِ بوزان، اذان آسہِ بوزان، والإناء على يده فلا يدعه حتى يقضي حاجته منه۔ فرمووُکھ، تُہۍ ٲسۍزیو نہٕ یکدم پنُن بانہٕ، ییٚمِس اتھس کٮ۪تھ بانہٕ آسہِ، سُہ ٲسۍزیو نہٕ یکدم پتھر تراوان، کھیوٚن چیوٚن ٲسۍزیو نہٕ یکدم پتھر تراوان، أتھی ٲسۍزیو نہٕ بنٛد کران، بلکہِ تُہۍ ٲسۍزیو پنُن حاجت گۄڈٕ پوٗرٕ کران۔ معنی گوٚو، چایہِ پیالہٕ چھُ اتھس کٮ۪تھ، اتھ چھِ وۄنۍ جلدی کرٕنۍ، اتھ چھِ جلدی کرٕنۍ، یہِ حاجت پنُن چھُ پوٗرٕ کرُن اور نَیہِ سر رٹنہٕ نِش چھُ اجتنابٕے کرُن، نَیہِ سر رٹنہٕ نِش چھُ اجتنابٕے کرُن۔ البتہ اسلام چھُ الدین یسر ولا تعسر، یُس یہِ دیٖن، یہِ چھُ سہل تہٕ یہِ گژھِ نہٕ سخ بناونٕچ کوٗشش کرٕنۍ کینٛہہ۔ اسہِ چھُ وننہٕ آمُت، ییٚمہِ ساتہٕ دوٚیِم اذان، تُہۍ کٔرِو اَمی ساتہٕ۔ مگر ییٚتہِ چھِ تِم تہِ حضرات، یِم پتہٕ اتھ تہِ دلیٖل ژھانڈان، دپان، نہ حظ، بانگ اگر پٔرمٕژ آسٮ۪کھ، مےٚ حظ چھُ فلٲنۍ وٕچھمُت بانگ پٔرِتھ پتہٕ فلٲنۍ سحری تناول، مےٚ حظ چھُ فلٲنۍ وٕچھمُت، مےٚ حظ چھُ فِستٲنۍ وٕچھمُت۔ کٲنٛسہِ ہٕنٛز ضروٗرت چھَنہٕ تَتٮ۪ن، ییٚتٮ۪ن پانہٕ آسہِ رہبری کران محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ فرمووُکھ، تُہۍ ٲسۍزیو پنُن حاجت پوٗرٕ پنُن حاجت ٲسۍزیو امہِ پتن پوٗرٕ کران۔ امہِ پتن ییٚلہِ پنُن پوٗرٕ حاجت کوٚر میانیو مُسلمانو، امہِ پتن کوٚر بنٛد، نیت کٔر دِلس اندر۔ نیت چھِ کمہِ سۭتۍ گژھان؟ دِلہٕ سۭتۍ۔ دِلہٕ سۭتۍ چھِ نیت گژھان۔ زبٲنۍ سۭتۍ چھَنہٕ نیت گژھان کینٛہہ، بلکہِ زبٲنۍ سۭتۍ یُس الفاظ کڑِ، تِم چھِ بدعت۔ یاد حض تھٲیِو، تِم چھِ کیٛاہ؟ بدعت۔ یِم یہِ حض یہِ روزن ہٕنٛز نیت، بیٚیہِ کُنہِ کامہِ ہٕنٛز نیت زبٲنۍ سۭتۍ کرن، نیتس چھُنہٕ واٹھ زبٲنۍ سۭتۍ، نیتس چھُ واٹھ کتھ سۭتۍ؟ دِلس سۭتۍ۔ یہِ چھِ نیت دِلہٕ سۭتۍ، دِلُک اِرادٕ۔ نیت گوٚو قصد، اِرادٕ کرُن۔ یہِ اِرادٕ کتٮ۪ن چھُ گژھان؟ یہِ چھُ دِلس اندر گژھان۔ یہِ اِرادٕ چھُ یہِ حض یہِ قلبس اندر گژھان۔ یہِ چھُنہٕ اِنسانس یہِ حض یہِ اِرادٕ زبٲنۍ سۭتۍ دۄہراونٕچ ضروٗرت۔ اتھ چھنہٕ کانٛہہ صحیح دٔلیٖل۔ نتہٕ چھِ کینٛہہ بٲے تِم الفاظ تہِ پتہٕ دۄہراوان صُبحٲے کھٮ۪تھ چٮ۪تھ، دپان، "یہِ حض کٔرٕے مےٚ نیت۔" نہ، نیت چھِ دِلہٕ سۭتۍ گژھان، نیت چھنہٕ زبٲنۍ سۭتۍ گژھان۔ امہِ پتن چھُ اصلی سٹیپ، ییٚلہِ وۄنۍ یہِ نٮ۪ماز مۄکلٲو پٔرِتھ، امہِ پتن گژھِ نٮ۪ماز پٔرِتھ تلاوتُک اہتمام کرُن۔ اور تۄہہِ تہٕ مےٚ گژھِ پسند آسُن، أسۍ گژھو نہٕ آفتاب کھسنس تام شۄنٛگٕنۍ، گژھو نہٕ شۄنٛگٕنۍ۔ توٚتتھ تام گژھو أسۍ تلاوت کرٕنۍ، توٚتتھ تام گژھو أسۍ ذکر و اذکار کرٕنۍ۔ کیازِ ییٚتہِ چھُ اکھ چیٖزا ماہِ رمضانس اندر عٲدی بنیمٕتۍ، زیادٕ پہم عٲدی بنیمٕتۍ۔ یِم چھِ ماہِ رمضانس اندر اکثر و بیشتر صُبحٲے سحری کھٮ۪وان، پتہٕ نِندٕر تراوان برابر 10 مِنٹہٕ کم اکہِ تام۔ برابر نِندٕر کوٚتتھ تام؟ زیادٕ ٹایم أتھۍ سۭتۍ پنُن پنُن تباہ کران۔ اگرچہِ یِمن آرام چھُ، دپان، "نہ حض، ٹایم پاس تہِ اپٲری گژھان، بہٕ چھُسے برابر نٮ۪مازِ وِزِ وۄتھان۔" مگر گژھو نہٕ أسۍ تمہِ اندازٕ پنُن پان پیش کرٕنۍ، پتہٕ کۄس عمل ہٮ۪کو أسۍ کٔرِتھ ییٚلہِ أسۍ نٮ۪صٕف دۄہس شۄنٛگو؟ کۄس عمل ہٮ۪کو کٔرِتھ؟ أسۍ چھِ اکثر پتہٕ نِندرِ سۭتی پنُن ٹایم گُزاران، مگر أسۍ گژھو نہٕ یِم چیٖز کرٕنۍ۔ اکثر چھِنہٕ ماہِ رمضانس اندر زیادٕ نِندرِ ہٕنٛدۍ عٲدی بنان، بلکہِ اَسہِ گژھِ آسُن پسند، أسۍ گژھو ذکر و اذکارٕے کرٕنۍ، أسۍ گژھو تلاوتِ قرآنٕے کرٕنۍ، أسۍ گژھو یہِ حض یہِ زیادٕ پہم ربس قریب گژھٕنۍ، درود پرن وٲلۍ بنٕنۍ در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ اور امہِ پتن ییٚلہِ یہِ ووٚتھ، درٛاو وۄنۍ بازر، وۄنۍ چھُ یِمنٕے دۄن چیٖزن امتحان۔ یُس حدیث مبارک مےٚ وٕنکٮ۪ن تہِ کوٚر عرض، تتھ اندر چھِ اکہِ اندازٕ الفاظ، یُس مےٚ پٔتمہِ جمعہ عرض کوٚر، تتھ اندر چھُ دوٚیمہِ اندازٕ الفاظ۔ من صام رمضان ایمانا واحتسابا۔ اصل چھُ احتساب اتے پٮ۪ٹھ، کیازِ ییٚلہِ صُبحٲے انسان درٛاو، درٛاو نا، ییٚلہِ صُبحٲے درٛاو، دُکانس کُن درٛاو، پننِس کامہِ درٛاو، پنٕنۍ کٲم کرنہٕ خٲطرٕ، زٔمیٖندٲری کرنہِ، یہِ حض یہِ درٛاو سکوٗلس کُن، یہِ درٛاو ڈیوٹی کُن، ایٖمانو۔ أمۍ چھُ ایٖمان سان روزٕ تھامژٕ، واحتسابا۔ بس یہِ احتساب لفظ چھُ أتھی أمِس پننِس دِلس اندر کوٹ تھاوُن۔ یاد حض تھٲیزیو، اکثر و بیشتر سٲنۍ تِم حضرات یِم روزدر تہِ آسان، مگر پتہٕ دۄہلہِ جہالت تہِ کران۔ کیٛاہ کران؟ دۄہلہِ کران جہالت، دۄہلہِ ونان اپُز، دۄہلہِ کران مخالفت، دۄہلہِ آسان أکِس اکھ سُنٛد أنٛزراوان، پتہٕ دپان، "بہٕ چھُس روزدار۔" وٕچھو، ایٖمان چھُنہٕ امہِ خٲطرٕ، ایٖمان چھُ ایٖمانو و احتسابو۔ ییٚمۍ ایٖمان سان، احتساب سان روزٕ تھایہِ، فرمو، "غفر له ما تقدم من۔" اور أسۍ کیٛاہ روزٕ تھاوان؟ أسۍ چھِ روزٕ تہِ تھاوان۔ وٕنۍ کوٚر نوگام کٲنٛسہِ فون، "ژٕ کتہِ حض؟" دوٚپنس، "بہٕ حض چھُس شانگسہِ۔" أمِس وَنوا یہِ چھُ روزدر؟ أمِس کران فون، "ژٕ کتہِ؟" دپان، "بہٕ چھُس اچھوَل۔" پتہٕ دپوس، "ژٕ کیازِ ماہِ رمضانس اندر اپُز ونان؟" دپان، "چلنٕے چھُنہٕ۔" بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، صحیح بخاری، کتاب الصوم، فرمووُکھ، "من لم يدع قول الزور۔" اے میانیو صحابو، اے میانیو امتیو، یُس انسان اپُز ونُن ترایہِ، یُس انسان کیٛاہ؟ اپُز ونُن ترایہِ نہٕ، میانیو یارو، والعمل به، ییٚمۍ انسانن نہٕ اتھ پٮ۪ٹھ عمل کرٕنۍ ترٛوو، فليس لله حاجة في أن يدع طعامه وشرابه۔ فرمووُکھ، ییٚمۍ انسانن نہٕ اپُز ونُن ترٛوو، اتھ پٮ۪ٹھ عمل کرٕنۍ ترٛوو، سُہ انسان، تٔمِس انسان سٕنٛز چھنہٕ اللہ تعالیٰ ہس ضروٗرت، وطعامه وشرابه۔ نہ چھُ تٔمۍ سُنٛد کھٮ۪ن ضروٗرت ترٛاوُن رۄبس، نہ چھُ تٔمۍ سُنٛد چٮ۪ن ترٛاوُن ضروٗرت کٔمِس؟ گوٚو، اصل چھُ ٹاکار انکار سانٮ۪ن روزن۔ اگر أسۍ جسمٲنی اعضا روزدر تھاوو نہٕ، یوٚتتھ تام نہٕ أسۍ اصل پٲٹھۍ دِلی روزدر گژھو روزنہٕ خٲطرٕ تیار۔ اَتھ گٔے فارملٹی پوٗرٕ کرٕنۍ، فارملٹی پوٗرٕ کرٕنۍ۔ بہٕ حظ چھُسے روزدر روزان، مےٚ حظ ووت ہُتھ تہِ 3 رٮ۪تھ کھٮ۪نسٕے، میٲنۍ کِنۍ چھَس ہِشی کتھا۔ سُہ روزٕ دۄہ تہٕ رۄبس، یہِ ایٖماندٲری ہُنٛد روزٕ دۄہ چھا برابر؟ برابر چھا؟ کینٛہہ چھُنہٕ برابر۔ تٔمۍ سٕنٛدِس روزٕ دۄہس چھُ رۄب سٕنٛدِ دربار وقار تہٕ عزت زیادٕ۔ ییٚمۍ اِنسانن ییٚمہِ خٲطرٕ روزٕ تھوٚو، دوٚپُن، ترٛیش کون لگہِ، بۄچھِ کون لگہِ، مگر بہٕ گژھٕ نہٕ پنُن پان بے وفان اندر پیش کران۔ زُو نیرِن اَکہِ سایڈٕ، زُو ژٔلِن نیٖرِتھ اَکہِ سایڈٕ، مگر مےٚ گژھِ نہٕ نافرمٲنی گژھٕنۍ، کیٛازِ یہِ چھُم فرمان ذاتِ ذوالجلالِ حضرتِ۔ کٲنٛسہِ آسان فیٹس، سُہ دَپان، مےٚ چھُ یہِ اکھ کال بنٛد کوٚرمُت، سُہ چھُ اَمہِ بہانہٕ تہِ پَتہٕ روزٕ تھاوان۔ یِم گٔیا روزٕ؟ ایماناً و احتساباً، ایمان سان تہٕ احتساب سان کیٛاہ تھاونہِ؟ روزٕ۔ اصل چھُ یِہوٚے معیار۔ میانیو یارو، یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے ابو ہریرہ کرن بیان رضی اللہ تعالیٰ عنہ۔ کیٛازِ ییٚلہِ اکھ انسان روزدر روزِ، أمِس ہیٚکہِ کُنہِ تہِ اینگلہٕ شیطان حملہٕ کرِ نا۔ از آسن دۄہس واریاہ لڑایہِ گٔمژٕ، راتہٕ پٮ۪ٹھے آسن لڑایہِ، نلکن پٮ۪ٹھ لڑایہِ، معموٗلی کتھ برداشٕے نہٕ أکِس اکھ۔ از روزدٔری سۭتۍ صرف لڑایہِ، دیور پانہٕ ؤنۍ، جھگڑٕ پانہٕ ؤنۍ، فتنہٕ پانہٕ ؤنۍ، فساد پانہٕ ؤنۍ۔ اکھ أکِس سۭتۍ ٲسۍ از لڑان۔ اور ماہِ رمضان چھو پتہ، یہِ کمہِ چیٖزُک ناد چھُ؟ اَمے چیٖزُک ناد اوس یہِ، اَمے چیٖزُک ناد اوس یہِ زِ اصل روزدٔری چھے ژےٚ کتھ؟ حرام کرنووُکھ ژٕ بنٛد رب العالمیٖنن۔ یہِ کۄس عقل چھِ؟ یہِ کُس مایِنڈا چھُے ژےٚ تمہِ انداز؟ ژٕ چھُکھ حلال چیٖز دۄہس بنٛد کران۔ حلال کھیوٚن دۄہس حلال، بتہٕ حلال، چاے حلال، یہِ چھُکھ ژٕ بنٛد کران، مگر حرام چھُکھ نہٕ بنٛد کران۔ یہِ تہِ چھا روزدٔری؟ یہِ کۄس روزدٔری چھِ؟ یہِ کۄس عقل چھِ؟ حلال چھُکھ ژٕ بنٛد کران، حرام چھُکھ نہٕ بنٛد ہٮ۪کان کٔرِتھ۔ اصل چھُنہ یِہوٚے امتحان۔ اوے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، اذا اصبح احدکم یوما صائما۔ فرموکھ، ییٚلہِ کانٛہہ انسان تۄہہِ اندر صبح وٕچھِ، صبح کرِ، صبح پنُن زندگی اندر لبہِ، سُہ آسہِ روزدار۔ فلا یرفث ولا یجحل، فإن امرأ شاتمه أو قاتله فليقل إني صائم، إني صائم۔ فرمووُکھ، یُس تۄہہِ اندر روزدار صبح لبہِ پنُن پان، نہ کرِ فحش گویی، نہ کرِ جہل، نہ کرِ جہالتٕچ کانٛہہ کٲم۔ فرمووُکھ، ہرگاہ أمِس کانٛہہ انسان اورٕ لیٚکھ تہِ ژارِ، بدرٕ تہِ ونہِ، دعوت تہِ کُنہِ چیٖزس کُن دِ، مگر أمۍ سٕنٛدۍ الفاظ آسن یورٕ، انی صائم، انی صائم، بہٕ چھُس روزدار۔ مےٚ چھے روزٕ تھامژٕ۔ کیٛاہ چھَم تھامژٕ؟ روزٕ۔ ژٕ ٲسۍ دَپان، مےٚ چھے یہِ روزٕ تھامژٕ۔ یِہوٚے کٔر روزدٲری بیان جناب محمد رسول اللہ صلی اللہ علیہ وعلی آلہ واصحابہ وسلم۔ اَمہِ پتن تھوٚوُتھ ژےٚ یہِ چیٖز ملحوظ نظر۔ پننٮ۪ن أچھن دِتُتھ جُکاو، اَتھٕ رُکٲیِتھ پنٕنۍ گۄناہو نِش، پنٕنۍ کھۄر رُکٲیِتھ گۄناہو نِش۔ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، اذا اقبل اللیل وادبر النہار وغابت الشمس فقد افطر الصائم۔ فرمووُکھ، اَمہِ پتن ژلہِ دۄہ، مۄکلہِ دۄہ۔ اَمہِ پتن مۄکلہِ دۄہ، اَمہِ پتن ییہِ وۄنۍ راتھ۔ اَمہِ پتن ییہِ وۄنۍ راتھ، یعنی وۄنۍ گژھِ آفتاب غروب۔ اَمہِ پتن ووت چانہِ افطٲری ہُنٛد وقت۔ پرٛٮ۪تھ کانٛہہ چیٖز ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ییٚلہِ وۄنۍ اَمہِ پتن افطار ییہِ واتُن، غروب ییہِ سپدُن، ییٚلہِ دۄہ مۄکلہِ، ییٚلہِ راتھ ییہِ، اتی ووت چانہِ افطارُک ٹایم، اَمہِ پتن گٔژھۍ افطار کران۔ اَمہِ پتن کٔرۍزِ افطار۔ کینٛژن چھُ یہِ تہِ ڈاوُٹ ییٚتہِ، أڑۍ چھِ دپان، بہٕ نہ حظ چھُسے فلٲنۍ سٕنٛدِ بانگہِ افطارٕے کران۔ بہٕ چھُسے نہٕ فِستٲنۍ سٕنٛزِ بانگہِ افطارٕے کران۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، لا یزال الناس بخیر ما عجلوا الفطر۔ فرمووُکھ، یہِ اُمت روزِ، تُہۍ لوٗکھ روٗزِو توٚتتھ تام خٲرس پٮ۪ٹھ، یوٚتتھ تام تُہۍ افطارس اندر سُل ٲسِو کران۔ کیٛاہ ٲسِو کران؟ سُل۔ بہٕ نہ حض چھُسے اہلِ حدیث بانگہِ نماز، یہِ حض افطارٕے کران۔ تی حض؟ بہٕ نہ حض چھُسے فلٲنۍ سٕنٛزِ بانگہِ افطارٕے کران۔ بہٕ چھُسے فلٲنۍ سٕنٛزِ بانگہِ، یوٚتام نہٕ بہٕ فلٲنۍ سُنٛد اعلان بوزٕ، بہٕ چھُسے اَدٕ افطار۔ فرمووُکھ، ییٚمہِ ساتہٕ افطار آسہِ واتان، اَمیُک مطلب تہِ چھُنہٕ ژٕ کٔرۍ زِ 4 بجہِ، ژٕ کٔرۍ زِ 5 بجہِ، نہ، ییٚلہِ افطار واتہِ، ییٚلہِ پنُن ٹایم گژھِ، پتہٕ کٔرۍ زِ نہٕ ژٕ انتظار۔ اکثر چھِ ماجہِ، کورِ، ہمشیر سانہِ آسان تِم، یِم زن رننس سۭتۍ آورِ آسان، پتہٕ آسان یِم کُنہِ چیٖزس سۭتۍ، یِمن دپان افطار کٔرِو، دپان گۄڈٕ مۄکلاو بہٕ کٲم۔ نہ، یہِ چھُنہٕ طریٖقہٕ۔ فرمووُکھ، یہِ اُمت روزِ توٚتتھ تام خٲرس پٮ۪ٹھ، یوٚتتھ تام یِم جلدی کرن کتھ اندر؟ افطار کرنس اندر۔ افطارس اندر کٔرۍ زِ جلدی۔ مگر افطارٕکۍ آداب، افطار برونٛٹھٕے گژھِ انسان اوٚڑ گنٹہٕ دُکان بنٛد کرُن، اوٚڑ گنٹہٕ پنُن گرٕ واتُن، اتی گژھِ انسان وضوٗ بنٲیِتھ پننِس عیالس رٹُن، اتی گژھِ انسان سۄ خوشی حٲصِل کرُن یۄس بیان کٔر محمد رسول اللہ صلی اللہ علیہ وسلمن۔ امہِ پتہٕ ٲسۍ افطار برونٛہہ کَنہِ تھاوان، اتی ٲسۍ پنٕنۍ دستہِ دراز کران رۄب سٕنٛدِ دربار۔ دپان ٲسۍ، عرشہِ والیا، اے میانہِ پروردگارا، بہٕ چھُس بٮ۪مار دٲری ژوٚٹمُت، رۄبا مےٚ چھُے ووٚلمُت فلٲنۍ چیٖزن نال، رۄبا کرکھ نہٕ آز مےٚ نِش دوٗر۔ یہِ گژھِ 4 مِنٹ، 5 مِنٹ، 10 مِنٹ، 15 مِنٹ، اوٚڑ گنٹہٕ برونٛٹھٕے سانٮ۪ن گرن اندر امہِ چیٖزُک اہتمام آسُن۔ مگر سٲنۍ دُکاندار حضرات تہِ کِتھۍ چھِ، مُلٲزِم حضرات تہِ کِتھۍ چھِ، تِم چھِ پانہٕ ریسٹورنٹس پٮ۪ٹھ یہِ حض یہِ افطار کران۔ تِم چھِ کتہِ کران افطار؟ ہوٹلس پٮ۪ٹھ، ریسٹورنٹس پٮ۪ٹھ۔ یہِ چھُنہٕ صحیح چیٖز کینٛہہ۔ یہِ کرِ ریسٹورنٹس پٮ۪ٹھ افطار، یہِ کرِ یہِ حض یہِ ہوٹلس اندر افطار۔ پنُن عیال چھُ گرِ یہِ حض یہِ پرٛاران آسان تہٕ انتظارس اندر آسان۔ بہتر گوٚو افطار کرُن عیالس سۭتۍ، بہتر گوٚو افطار کرُن مسجد اندر۔ مگر اکثر چھِ سٲنۍ حالات یہِ، أسۍ چھِ یہِ افطار تہِ چھُ اَسہِ بنوومُت فارملٹی اکھ، اَسہِ چھُنہٕ امیُک اجرا وجرا تہِ پتہ۔ اَسہِ چھُ بنوومُت یہِ تہِ یِہوٚے معموٗلا اکھ، ییٚتھی افطار کرن تٔتھی۔ اَسہِ گژھِ چتمیو شیڈوٗل آسُن یتھ رٮ۪تس اندر۔ أسۍ گژھو اوٚڑ گنٹہٕ برونٛہہ گرٕ آسٕنۍ، أسۍ گژھو پنُن عیال رٹٕنۍ برونٛہہ کنہِ، أسۍ گژھو افطٲری تھاوٕنۍ برونٛہہ کنہِ، پتہٕ گژھو پنٕنۍ ناد لایِنۍ رۄب سٕنٛدِ دربار، پتہٕ گژھو پنٕنۍ اتھٕ دستہٕ دراز کرٕنۍ رۄب سٕنٛدِ دربار۔ بیان فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، امہِ پتہٕ بٔنۍ زِ افطار کرن وول۔ کمہِ سۭتۍ کرکھ افطار؟ کمہِ سۭتۍ حض؟ کباب سۭتۍ، رِستہٕ سۭتۍ ہا؟ نہ۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عائشہ فرماوان رضی اللہ تعالی عنہا، دپان، مےٚ ہسا وُچھ، اسہِ ہسا وُچھ، یہِ حض یہِ أدرِ کھٔزرٕ سۭتۍ اوس افطار کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح حدیث مبارک۔ کمہِ سۭتۍ؟ أدرِ کھٔزرٕ سۭتۍ۔ اگر نہٕ أدٕر کھٔزٕر میلہِ ہا، تیٚلہِ اوس ہوٚکھ کھٔزٕر استعمال کران کھٔزرس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر نہٕ وۄنۍ أدٕر کھٔزٕر تہِ میلہِ ہا، تیٚلہِ ٲسۍ پانہٕ ییٚمہِ آبٕکۍ کینٛہہ دام چٮ۪وان، امہِ سۭتۍ اوس افطار کران رسول اللہ صلی اللہ علیہ وسلم۔ اور أسۍ تہِ گژھو یِتھے کٲٹھۍ کرٕنۍ، ییٚلہِ أسۍ افطار کرو، امہِ پتہٕ گژھو اعلان کرٕنۍ، ذهب الظمأ وابتلت العروق وثبت الأجر، انشاءاللہ۔ تریش گٔے ختم، رگہٕ گٔے یہِ حض یہِ تر، انشاءاللہ روزن ہُنٛد اجر تہِ گوٚو ثٲبت، انشاءاللہ، انشاءاللہ۔ اور بیٚیہِ اگر ژےٚ استطاعت آسہِ، ژٕ اگر ییٚمہِ چیٖزٕکۍ استطاعت آسٮ۪کھ تھاوان، بہتر گٔیاو اگر ژٕ بیٛاکھ تہِ آسٮ۪ن پانس سۭتۍ افطار کرناوان، کرناوُن گژھِ، مگر ییٚتہِ چھُ افطار تہِ درٛوگیومُت۔ ییٚتہِ کرناوِ نہٕ افطار کٕہٕنۍ کٲنٛسہِ، کیٛازِ اَسہِ چھُنہ کۄکرن تہٕ مازس گوٚمُت عادت۔ دپان افطار کرناوُن گوٚو دعوتھا کھیٛاوناوُن، گرٕ نیُن دعوتھا کرنو۔ نہ، کھٔزٕر 10 گژھن چندس تھاوٕنۍ، یہِ حض یہِ کھٔزٕر ژور گژھن چندس تھاوٕنۍ۔ اَتی آسہِ کانٛہہ بٕتھِ پٮ۪وان، تٔمِس گژھِ کھٔزٕر دیُن۔ بیان کوٚر رسول اکرمن صلی اللہ علیہ وسلم، سنن ترمذی کہِ حوالہٕ، سنن نسائی کہِ حوالہٕ، سنن ابن ماجہ کہِ حوالہٕ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یُس کانٛہہ انسان بیٚیہِ کٲنٛسہِ پننِس ساتھیَس، بیٚیہِ کٲنٛسہِ انسانس روزٕ کھولنایہِ، یعنی افطار کرنایہِ، کیٛاہ کرنایہِ؟ افطار۔ فرمووُکھ، یوٗتاہ أمِس روزدرس ثواب، تیوٗتاہ لیکھِ ییٚمِس تہِ ثواب ذاتِ پاکہِ حضرتِ ییٚلہِ کہِ زن نہٕ أمِس روزدرس پننٮ۪ن روزن پٮ۪ٹھ تہِ کانٛہہ اثر پیٚیہِ کینٛہہ۔ اور یِمن چیٖزن ہُنٛد گژھِ آسُن اہتمام۔ رۄب دِیِن وننس سۭتۍ سۭتۍ، بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.